ییٚتہِ چھُ صحیح مسلمس اندر حدیث مبارک، کتاب الطلاقس منٛز۔ خاتوٗنہِ اَکہِ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض دیُت پنٕنۍ گرٕ بٲژن طلاق۔ کُنہِ ساتہٕ چھُنہ دۄن بٲژن نیاے گژھان تہٕ نیاے چھُ واتان کوٚت تام؟ بیٚیہِ ییٚلہِ سُہ 2024، 25 تہٕ 26 ہیوٗ ؤری آسہِ، تیٚلہِ چھُ زیادَے۔ یہِ خاتوٗن آیہِ پیغمبر کریٖمن نِش علیہ الصلوۃ والسلام، دوٚپنَس، مےٚ حض دیُت پنٕنۍ گرٕ بٲژن طلاق، وۄنۍ کیٛاہ چھُ مےٚ کرُن؟ نبی رحمت صلی اللہ علیہ وسلمو فرمو أمِس خاتوٗنہِ، ناو تھٲیزیو یاد، أمِس خاتوٗن چھُ ناو فاطمہ بنت قیس رضی اللہ عنہا۔ دوٚپنَس، ہے گوٚبرا، اگر ژےٚ پنٕنۍ گرٕ بٲژن طلاق دیُتُے، اتھ چھُ طلاقس آسان پنُن کینٛہہ وقت، گۄڈٕ گُزار ژٕ یہِ وقت، امہِ پتن یی زِ مےٚ نِش، بہٕ دِمے مشورٕ۔ یُتھُے یہِ وقت تہِ گُزریو، یہِ خاتوٗن آیہِ بیٚیہِ محمد رسول اللہ۔ دوٚپنَس، وقت حض گُزریو وۄنۍ تہٕ وۄنۍ کیٛاہ چھُ مےٚ کرُن؟ دوٚپنَس، بیٚیہِ ما دیُتنَے کٲنٛسہِ نِکہُک پیغام؟ کٲنٛسہِ ما دیُتنَے نِکہُک پیغام بیٚیہِ؟ أمۍ خاتوٗن کوٚر عرض، اے اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلم، مےٚ حض دیُت نِکہُک پیغام، اکھ حض چھُ حضرت معاویہ بن ابی سفیان، سٲری پٔرِو، رضی اللہ تعالیٰ عنہ۔ بیٚیہِ حض دیُت مےٚ نِکہُک پیغام حضرت ابو جہم رضی اللہ تعالیٰ، یہِ چھُنہٕ ابو جہل کینٛہہ، یہِ چھُ ابو جہم۔ بیٚیہِ حض دیُت مےٚ نِکہُک پیغام حضرت اسامہ بن زید رضی اللہ عنہ۔ کٔژ گٔے؟ مشور کُس چھُ دِوان؟ مشور چھُ دیُن رسول رحمت صلی اللہ علیہ وسلم۔ یتھ نِکہس مشور دی پیغمبر کریم صلی اللہ علیہ وسلم، سُہ نکاح کیُتھ آسہِ؟ ییٚلہِ خاتوٗن کوٚر عرض، وۄنۍ کیٛاہ چھُ مےٚ کرُن؟ دوٚپنَس، میون مشور چھُے، معاویہ صٲبس سۭتۍ کٔرۍزِ نہٕ ژٕ نکاح کینٛہہ۔ نتہٕ چھُ معاویہ صحابی۔ صحابی چھِ سٲری عدوٗل۔ اگر صحابیس متعلق أسۍ بوزو، أسۍ گژھو ونُن، ہے، یہِ چھُ صحابی، أسۍ ٹُوِتھ کر أمِس سۭتۍ نکاح۔ مگر ییٚمہِ اُمتُک خٲر خواہ چھُ محمد رسول اللہ۔ دوٚپنَس، ہے گوٚبرا، معاویہ صٲبس سۭتۍ کٔرۍزِ نہٕ ژٕ نکاح کینٛہہ، تِکیازِ معاویہ صٲب چھُ مٲلی اعتبار کمزور۔ فہذا رجل طریف، أمِس چھُنہٕ مال کینٛہہ۔ اگر بہٕ تۄہہِ پرٛژھو باغاتِ شوٗر کٮ۪ن، یہِ چھا رسول اللہ صلی اللہ علیہ وسلم معاویہ سُنٛد عٲب ونان کِنہٕ یہِ چھُ أمِس بٔچی سۭتۍ خٲر خٲہی کران؟ یہِ چھُ بٔچی سۭتۍ خٲر خٲہی، یِمن بٔچین گژھِ نہٕ دھوکہٕ میلُن کینٛہہ۔ دوٚپنَس، پتہٕ گوٚو ابو جہم، میون مشورٕ چھُے، أمِس سۭتۍ تہِ کٔرۍزِ نہٕ ژٕ کینٛہہ۔ کیازِ حض؟ دوٚپنَس، فہذا رجل ضراب للنساء۔ ابو جہم چھُ زنانن واریاہ لایان۔ بیٚکِس رِوایتَس منٛز چھُ أمۍ سٕنٛزِ پھیٚکہِ پٮ۪ٹھ چھُنہٕ لوٗر بۄن وسان۔ أسۍ ٲسۍ وَنان قومَس نرمی کٔرۍتو، مگر مےٚ باسان یِمو چھُ أتھۍ پٮ۪ٹھ عمل کٔرمٕژ۔ آز چھُ اکھ بٲژ تہِ کران شکایت، مےٚ حض چھُ خاندار لایان۔ بیٛاکھ کوٗر تہِ کران شکایت، مےٚ حض چھُ خاندار لایان۔ اور یِم چھِنہٕ اورٕ یورٕ کَتھٕ کینٛہہ۔ ییٚتہِ چھِ بٔچی ووٚنمُت، دوٚپُن، مےٚ چھُ خاندار ہفتس منٛز پانٛژِ لٹہِ لایان۔ کیٛاہ تٔمِس خاندارس چھُنا ییٚمہِ چیٖزُک تصورٕے؟ کُلُّ نفسٍ ذائقۃ۔ تٔمِس چھا دُنیاہسٕے منٛز روزُن؟ اگر دُنیاہس منٛز کانٛہہ روزن وول آسہِ ہا، تیٚلہِ آسہِ ہا محمد رسول اللہ۔ مگر اتھ معاملس اندر اگر ژٕ وٕچھکھ، ییٚتہِ چھِ اکھ تہِ کران شکایت، بیٛاکھ تہِ کران شکایت، نہ حض، اَسہِ حض چھِ گرٕ بٲژ لایان۔ ییٚتہِ چھِ واریاہ تِم تہِ سٲنۍ عزیٖز و شفیٖق، یِمو نکاح کوٚرمُت، آز گٔکھ 1 ؤری، 2 ؤری، 3 ؤری، 4 ؤری نکاح کٔرمٕتِس، وُنہِ چھُکھ نہٕ اولاد۔ رۄب کٔرِن تِمن اولادِ صالح عطا۔ مگر ییٚمِس وُنہِ رۄب یہِ نعمت سوزِ، اولاد سٕنٛز نعمت سوزِ، اَمہِ پتن وۄتھِ ہا خاندار، یہِ کرِ خاندارنہِ شِکمس پٮ۪ٹھ لتہٕ موٚنٛڈ تہٕ یہِ کرِ یہِ بچہٕ ضایع۔ ہم کر کیا رہے ہیں اور ہم جا کہاں رہے ہیں؟ اَسہِ چھُ تمامن، أسۍ چھِ کران سورُے کینٛہہ نکاحن منٛز، اَسہِ گژھِ مزٕ یُن۔ نکاحس منٛز گژھو أسۍ اینجاے کرٕنۍ۔ اینجاے کرن وٲلۍ چھِ اینجاے کران، مزٕ تُلن وٲلۍ چھِ مزٕ تُلان، مگر لاسٹس یِمن تمام خرافاتن ہُنٛد یُس مُصیبت، سُہ چھُ یِمن دۄن بٲژن پٮ۪وان ہمیشہِ کے لیے تُلُن۔ یہِ گژھِ مول آسُن سمجھدار، یِم گژھن گرِکۍ بٲژ آسٕنۍ سمجھدار، یہِ گژھِ لڑکہٕ آسُن سمجھدار، یہِ گژھِ بچی آسٕنۍ سمجھدار، ییٚمۍ سُنٛد نکاح کامیاب کرِ حضرت اللہ جل شانہ۔ دوٚپنَس، ابو جہمس سۭتۍ کٔرۍزِ نہٕ ژٕ نکاح کینٛہہ۔ اتہِ کُس بچاو وۄنۍ؟ اتہِ بچاو اکھ، ییٚمِس ناو چھُ حضرت اسامہ بن زید رضی اللہ عنہ۔ دوٚپنَس، ہاں، اگر ژےٚ نکاح کرُن چھُے، میون مشورٕ چھُ، ژٕ کر اسامہ بن زید صٲبس سۭتۍ نکاح۔ یُتھُے فاطمہ بنت قیسن بوٗز مےٚ چھُ اسامہ سۭتۍ نکاح کرُن، راوی کران بیان، تھوڑا کوٚر ناپسندگی ہُنٛد اظہار أمۍ کورِ فاطمہ بنت قیس، یعنی بہٕ نہ حض کرٕ ہا نہٕ أمِس سۭتۍ، مگر مشور کٔمۍ دیُت؟ مشور دیُت رسول اللہ۔ ییٚلہِ کُنہِ کامہِ مشور آسہِ کوٚرمُت پیغمبر کریم صلی اللہ علیہ وسلم، ییٚلہِ کُنہِ کامہِ فٲصلہٕ آسہِ کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم، تتہِ اگر مول ژےٚ وَنہِ بدلاوُن، بدلاوا؟ اگر بوے وَنہِ بدلاوُن، بدلاوا؟ اگر موج وَنہِ بدلاوُن، بدلاوا؟ نہ۔ دوٚپنَس، گوٚبرا، طاعة الله وطاعة رسوله خير لك۔ اگر رۄب سُنٛد مانکھ تہٕ تٔمۍ سٕنٛدِس رسول سُنٛد مانکھ، تَتھ منٛز چھُ چانہِ خٲطرٕ خٲرٕے خٲر، صلی اللہ علیہ وسلم۔ فاطمہ بنت قیس وَنان، دَپان، یہِ کلام بوٗزِتھ ؤژھٕس بہٕ، مےٚ کوٚر نکاح اسامہ بن زید صٲبَس سۭتۍ، رضی اللہ تعالیٰ عنہ۔ مگر نکاح پتہٕ فاطمہ بنت قیس فرماوان، دَپان، یُتھُے أسۍ بٲژ زٕ نکاح کٔرِتھ وَتہِ ٲسۍ پکان، یُس تہِ صحابی اَسہِ دۄن بٲژن وٕچھان اوس، تِم ٲسۍ رشک کران کہِ کِژھ بہتریٖن جوٗر چھِ بنٲومٕژ ذاتِ ذوالجلالِ حضرت اللہ جل شانہ۔ کیازِ آسہِ نہٕ یہِ بہتریٖن جوٗر؟ تِکیازِ اَمہِ جورِ ہُنٛد انتخاب چھُ کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ کیٛاہ چھِ وٕچھان لڑکن منٛز؟ أسۍ کیٛاہ وٕچھان بٔچِیَن منٛز ییٚلہِ أسۍ نکاح چھِ کران؟ اَسہِ کَتہِ تِم اصوٗل، ضٲبطہٕ، قواعد؟ حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: وعاشروهن بالمعروف. وقال جل وعلا: هن لباس لكم وأنتم لباس لهن. وقال النبي صلى الله عليه وسلم: وأتزوج النساء فمن رغب عن سنتي فليس مني. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم انصر الإسلام والمسلمين، وأذل الكفر والكافرين، وأذل الشرك والمشركين يا رب العالمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى، رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آغاز و ابتداہس اندر چھُ تمام قسمٕکۍ حمد و ثنا، بزرگی تہٕ برتری، یکتٲیی تہٕ تنہٲیی، وحدہ لا شریک رب ذوالجلالس کُن سزاوار۔ ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ بعد از نمازِ عصر یتھ عظیم جامعس منٛز پانہٕ وٲنۍ یِکوَٹے جمع کٔرۍ، کٔرِن سون جمع گژھُن از قبول پروردگار۔ امہِ پتن ٲسِن درود و سلام لا انقطاع تہٕ بے شمار بر ذات محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دینِ اسلام تہٕ یہِ دینِ مبین واتنو۔ حمد و ثنا تہٕ درود و سلام پتہٕ، أسۍ سٲری مسلمان چھِ بخوبی واقف کہِ أسۍ چھِ نمازِ عصر پتہٕ مسجد شریفس منٛز اکہِ خاص مقصد موٗجوٗب وٕنکیٚنس جمع سپٕدمٕتۍ۔ سُہ مقصد چھُ شرعی طور کرون أسۍ اکھ نفس بیٚیِس نفسس پیش۔ أسۍ چھِ سٲری مسلمان، تِکیازِ سانہِ زیٚوِ چھُ اکھ کلمہٕ درٛامُت، ییٚمۍ کلمن سون رشتہٕ انتہٲئی مضبوٗط کوٚر۔ سُہ کلمہٕ چھُ لا الہ الا اللہ محمد رسول اللہ۔ اتھ کلمہٕ کِس بُنیادس پٮ۪ٹھ یتھ مسجد شریفس اندر اگر عربُک تہِ اژِ، تٔمِس ہیٚکِو نہٕ تُہۍ منع کٔرِتھ کینٛہہ۔ عجمی آسن، تِمن ہیٚکِو نہٕ تُہۍ منع کٔرِتھ کینٛہہ۔ مگر یتھ خاص مجلس منٛز چھِ أسۍ وٕنکیٚنس امہِ غرضہٕ بِہِتھ۔ یتھ مجلس چھُ بوٚڑ ٹایٹل کہِ وٕنکیٚنس چھُ أکِس سٲنِس عزیزس، أکِس سانہِ ہمشیر سۭتۍ شرعی طور نکاح یِوان کرنہٕ۔ خطبہ نکاح بوزُن، بوزناوُن، یہِ چھُ مستحب، ثواب۔ یہِ نصیحت اوس صحابہ کرامن نکاح کرنہٕ برونٛٹھ کران محمد رسول اللہ۔ اگر أسۍ دینی اعتبار کۭتۍ تہِ کمزور آسو، مگر نکاحُک معاملہٕ یوٚتَتھ تام چھُ، تَتَتھ تام چھِنہٕ أسۍ کمزور لاگان کینٛہہ۔ یِمن کوٗتاہ کال آسہِ دۄن فریٖقن گوٚمُت کتھ رٔٹمٕتِس؟ 2 رٮ۪تھ، 3 رٮ۪تھ، ؤری۔ اگر یِمن رشتہٕ یتھ ؤریس منٛز یوٗت مضبوٗط گوٚو، یِمن بڑے اکھ أکۍ سٕنٛز ماے، محبت، مِلن سٲری رٕژر۔ اگر یِم وٕنکیٚنس ونان، چلو وۄنۍ کتھ چھُ اسہِ مولوی صٲبٕے انُن، وۄنۍ کتھ چھُ خطبہ نکاحٕے پرُن، وۄنۍ ہے أسۍ اکھ أکِس فریٖق زٕ رضامند، تُہۍ یِیِو تہٕ کوٗر نیٖوُن تُہۍ یِتھے پٲٹھۍ نکاح پرو نہٕ کینٛہہ، تُہۍ گٔژھوا رضامند؟ اسہِ چھُ تمامن معلوٗم کہِ یتھ مجلس منٛز یُس رُکُن چھُ، یعنی ییٚمہِ چیٖزٕ ورٲے نہٕ نکاح گژھِ، سُہ چھُ ایجاب تہٕ بیٚیہِ قبوٗل۔ واز پرنس منٛز اگر بہٕ اوٚڑ گٲنٛٹہٕ دِنہٕ بجایہِ 15 منٹ دِمہٕ، سُہ چھُ جٲیِز۔ واز پرُن چھُ مستحب، خطبہٕ دیُن چھُ مستحب، مگر ایجاب و قبوٗل کرُن چھُ یِمن دۄن فریٖقن، سُہ چھُ رُکُن۔ اگر نماز اسہِ وُنی پٔر دِگر، ژور رکٲژ پرِ، ژۄنوٕنی رکٲژن منٛز کوٚر سورُے، مگر أکِس رکٲژ منٛز کرو نہٕ رکوع کِہیٖنۍ، نماز آیا؟ تِکیازِ رکوع کرُن چھُ رُکُن نمازِ منٛز۔ یِتھے پٲٹھۍ اگر أسۍ واریاہ مجالس کرو بجہِ، سورُے کرو یہِ نکاحس منٛز گژھان چھُ، مگر ایجاب و قبوٗل کرو نہٕ کینٛہہ، نکاح گژھیا؟ نکاح گژھِ نہٕ کینٛہہ۔ اسہِ چھِ وُنِس تام خطبہ نکاح بوٗزمٕتۍ۔ ییٚتہِ چھِ سٲنۍ سفید ریش وٲلۍ بُزرگ تہِ، اللہ تعالیٰ کٔرِن یِہٕنٛز عمر دراز تہٕ اسہِ لۄکٹٮ۪ن دِیِن یِہٕنٛز قدر کرنُک توفیٖق۔ یِمو ییٚمہِ ساتہٕ نکاح کوٚر، تَمہِ وقتہٕ تہِ اوس چلان اکھ رویہِ تہٕ اکھ رِواج سانہِ کٔشیٖرِ منٛز۔ خطبہ نکاح ٲسۍ اکثر پران أسۍ کتہِ؟ أسۍ ٲسۍ گرِ پران یہِ کُٹھِس منٛز۔ مےٚ سۭتۍ کٔرۍزیو تُہۍ مشارکت، تفاعل، تاکہِ تۄہہِ ترِ کتھ فکرِ۔ ییٚلہِ کُٹھِس منٛز ٲسۍ خطبہ نکاح پران، اکھ ٲسۍ آسان لڑکی ہٕنٛدِ طرفہٕ ترٛےٚ نفر، بیٚیہِ ٲسۍ آسان لڑکہٕ سٕنٛدِ طرفہٕ ترٛےٚ نفر۔ کٔژ گٔے؟ شےٚ نفر۔ بیٚیہِ کُس اوس آسان؟ بیٚیہِ کُس؟ آ، مولوی صٲب چھُ پرٛٮ۪تھ کُنہِ جایہِ واتان، چھُنہ؟ بیٚیہِ یَتھ دورَس منٛز ییٚتہِ ییٖتۍ مولوی صٲب آسان۔ أمِس مولوی صٲبَس اوس یِمَن شٮ۪ن نفرَن آسان خطبہ نکاح پَرُن۔ بیٚیہِ اگر کانٛہہ آسہِ اَتہِ، مُمکِن چھُ اگر نیٚبرٕ کَنۍ کانٛہہ وَنہِ، "تَلہٕ حظ مےٚ دیٖتو اَندَر اَژنَس اِجازت، بہٕ تہِ بوزٕ ہا قال اللہ و قال رسول اللہ۔" أمِس ٲسۍ وَنان، "ہٮ۪س تہٕ ہوش، اَتہِ چھِ نکاح خٲنی چلان، اور نہٕ کینٛہہ۔" یہِ چھُ دیٖن۔ یَتھ نکاحَس متعلق نبی رحمت صلی اللہ علیہ وسلمو فرمو، "اعلنوا النکاح"، نکاح گژھِ گژھُن علی الاعلان۔ مسجد منٛز چھُ نکاح۔ ییٚمہِ نکاحُک پوسٹر چھُ اوترٕ پٮ۪ٹھ گردش کران، یہِ چھُس بہٕ بوزان، مےٚ وُچھ نہٕ کینٛہہ۔ ییٚمہِ نکاحُک پوسٹر چھُ نہ حظ فلٲنۍ مسجد منٛز چھِ، جامع مسجد حبیب اللہ حنفیہ باغات شورس منٛز خطبہ نکاح بعد از نماز عصر۔ اگر أسۍ یِہوٚے مجلس گرِ کرہاو قٲیِم، تتہِ آسن نا ہالس منٛز ییٖتۍ؟ نہ، کِہیٖنۍ آسان۔ تِکیازِ یہِ مسجد چھِ کٔمۍ سٕنٛز؟ اگر یہِ ییٚتہِ کیو تہِ بنٲو، تِم چھِ ایمان وٲلۍ، تِمن چھُ اجر۔ مگر ییٚتہِ ہیٚکہِ نہٕ کانٛہہ تہِ زیُٹھ یتھ مسجد شریفس پانس کُن نسبت کٔرِتھ، یہِ چھِ میٲنۍ۔ بلکہِ ربن کٔر رویہِ زمینس پٮ۪ٹھ تمام مساجدن نسبت پانس کُن۔ فرموکھ، "وَأَنَّ الْمَسَاجِدَ لِلَّهِ"۔ تمام مسجد چھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ أسۍ چھِ مسجد منٛز یِمن دۄن بچن ہٕنٛدِ نَیہِ زندگی ہُنٛد آغاز کران، یِہُنٛد مستقبل تہِ بنٲیِن رُتُے ربِ ذوالجلال۔ ییٚمہِ مسجد منٛز نکاح پرنس چھُ یہِ فٲیدٕ، نتہٕ چھُ گرِ تہِ نکاح پرُن جٲیز، کانٛہہ پرواے چھُنہٕ۔ ٹینٹس منٛز چھُ نکاح پران، تتہِ تہِ چھُ جٲیز۔ مسجد منٛز چھُ امہِ موٗجوٗب انسان نکاح پران، خبر أکِس بیٚکِس ما کرِ ہدایت حضرت اللہ جل شانہ۔ یہِ نکاح کمو وتو گژھِ کامیاب؟ ییٚتہِ چھُ نوٗر باغ تہٕ باغاتِ شوٗر، یِمن آسہِ دۄنوٕنی اَکُے مقصد وٕنکیٚنس۔ وۄنۍ گوٚژھ ییٚتہِ یور نکاحس دیُن کامیٲبی ذاتِ ذوالجلال حضرت اللہ۔ کاش اَسہِ یہِ رۄب سٕنٛز کِتاب پٔرمٕژ آسہِ ہا۔ رۄب سٕنٛزِ کِتابہِ منٛز چھُ واضح طور لیکھِتھ، مےٚ کامیٲبی منٛگن والہِ تہٕ کامیٲبی ژھانٛڈن والہِ۔ ول پر قرآن، رۄب چھُے فرماوان، "وَمَن یُطِعِ اللَّهَ وَرَسُولَهُ"، ییٚمۍ تہِ فرمان بردٲری کٔر رۄب سٕنٛز تہٕ بیٚیہِ تٔمۍ سٕنٛدِس رسول سٕنٛز صلی اللہ علیہ وسلم، تٔمِس کیٛاہ دی اللہ تعالیٰ؟ "فَقَدْ فَازَ فَوْزًا"۔ تٔمِس شخصس چھُ اللہ تعالیٰ بٔڑ کامیٲبی دِوان۔ اگر رۄب یُتُے یوتن فرمایا، تٔمِس دِمہٕ بہٕ کامیٲبی، سُہ تہِ اوس سانہِ خٲطرٕ کٲفی۔ مگر رۄبن کوٚر کامیٲبی ہُنٛد صفت تہِ ذِکِر۔ ییٚلہِ کامیٲبی دِمے فرمان بردٲری پٮ۪ٹھ، سُہ آسی نہٕ لۄکٕٹ کینٛہہ، سُہ آسی بٔڑ کامیٲبی۔ نکاح ٲسِن، تعزیت ٲسِن، عبادات ٲسِن، معاملات ٲسِن، یا باقٕے یِم چیٖز آسن، اگر أسۍ فرمان بردار روزو رۄبس تہٕ تٔمۍ سٕنٛدِس رسول صلی اللہ علیہ وسلمس، اللہ تعالیٰ دی اَسہِ سارنٕے کامیٲبی۔ گوٚو، اگر کٲنٛسہِ کامیٲبی ضروٗرت، أمِس چھِ یِمے زٕ وَتہٕ۔ ییٚتہِ چھُ صحیح مسلمس اندر حدیث مبارک، کتاب الطلاقس منٛز۔ خاتوٗنہِ اَکہِ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ دیُت پنٕنۍ گرٕ بٲژن طلاق۔ کُنہِ ساتہٕ چھُنہ دۄن بٲژن نیاے گژھان تہٕ نیاے چھُ واتان کوٚت تام؟ بیٚیہِ ییٚلہِ سُہ 2024، 25 تہٕ 26 ہیوٗ ؤری آسہِ، تیٚلہِ چھُ زیادَے۔ یہِ خاتوٗن آیہِ پیغمبر کریٖمن نِش علیہ الصلوۃ والسلام، دوٚپنَس، مےٚ حظ دیُت پنٕنۍ گرٕ بٲژن طلاق، وۄنۍ کیٛاہ چھُ مےٚ کرُن؟ نبی رحمت صلی اللہ علیہ وسلمو فرمو أمِس خاتوٗنہِ، ناو تھٲیزیو یاد، أمِس خاتوٗن چھُ ناو فاطمہ بنت قیس رضی اللہ عنہا۔ دوٚپنَس، ہے گوٚبرا، اگر ژےٚ پنٕنۍ گرٕ بٲژن طلاق دیُتُے، اتھ چھُ طلاقس آسان پنُن کینٛہہ وقت، گۄڈٕ گُزار ژٕ یہِ وقت، امہِ پتن یی زِ مےٚ نِش، بہٕ دِمے مشورٕ۔ یُتھُے یہِ وقت تہِ گُزریو، یہِ خاتوٗن آیہِ بیٚیہِ محمد رسول اللہ۔ دوٚپنَس، وقت حظ گُزریو وۄنۍ تہٕ وۄنۍ کیٛاہ چھُ مےٚ کرُن؟ دوٚپنَس، بیٚیہِ ما دیُتنَے کٲنٛسہِ ژےٚ نِکہُک پیغام؟ کٲنٛسہِ ما دیُتنَے نِکہُک پیغام بیٚیہِ؟ أمۍ خاتوٗن کوٚر عرض، اے اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلم، مےٚ حظ دیُت نِکہُک پیغام۔ اکھ حظ چھُ حضرت معاویہ بن ابی سفیان، سٲری پٔرِو، رضی اللہ تعالیٰ عنہ۔ بیٚیہِ حظ دیُت مےٚ نِکہُک پیغام حضرت ابو جہم رضی اللہ تعالیٰ، یہِ چھُنہٕ ابو جہل کینٛہہ، یہِ چھُ ابو جہم۔ بیٚیہِ حظ دیُت مےٚ نِکہُک پیغام حضرت اسامہ بن زید رضی اللہ عنہ۔ کٔژ گٔے؟ مشور کُس چھُ دِوان؟ مشور چھُ دیُن رسول رحمت صلی اللہ علیہ وسلم۔ یتھ نِکہس مشور دی پیغمبر کریم صلی اللہ علیہ وسلم، سُہ نکاح کیُتھ آسہِ؟ ییٚلہِ خاتوٗن کوٚر عرض، وۄنۍ کیٛاہ چھُ مےٚ کرُن؟ دوٚپنَس، میون مشور چھُے، معاویہ صٲبس سۭتۍ کٔرۍزٮ۪ن ژٕ نکاح کینٛہہ۔ نتہٕ چھُ معاویہ صحابی۔ صحابی چھِ سٲری عدوٗل۔ اگر صحابیس متعلقن أسۍ بوزو، أسۍ گژھو ونُن، ہے، یہِ چھُ صحابی، أچھ ٹُوِتھ کر أمِس سۭتۍ نکاح۔ مگر ییٚمہِ اُمتُک خٲر خواہ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنَس، ہے گوٚبرا، معاویہ صٲبس سۭتۍ کٔرۍزٮ۪ن ژٕ نکاح کینٛہہ، تِکیازِ معاویہ صٲب چھُ مٲلی اعتبار کمزور۔ فہذا رجل ترف، أمِس چھُنہٕ مال کینٛہہ۔ اگر بہٕ تۄہہِ پرٛژھو باغاتِ شوٗر کٮ۪ن، یہِ چھا رسول اللہ صلی اللہ علیہ وسلم معاویہ سُنٛد عٲب ونان کِنہٕ یہِ چھُ أمِس بٔچی سۭتۍ خٲر خٲہی کران؟ یہِ چھُ بٔچی سۭتۍ خٲر خٲہی، یِمن بٔچین گژھِ نہٕ دھوکہٕ میلُن کینٛہہ۔ دوٚپنَس، پتہٕ گوٚو ابو جہم، میون مشورٕ چھُے، أمِس سۭتۍ تہِ کٔرۍزٮ۪ن ژٕ کینٛہہ۔ کیٛازِ حظ؟ دوٚپنَس، "فہذا رجل ضراب للنساء"، ابو جہم چھُ زنانن واریاہ لایان۔ بیٚکِس رِوایتَس منٛز چھُ أمۍ سٕنٛزِ پھیٚکہِ پٮ۪ٹھ چھُنہٕ لوٗر بۄن وَسان۔ أسۍ ٲسۍ وَنان قومَس نرمی کٔرۍتو، مگر مےٚ باسان یِمو چھُ أتھۍ پٮ۪ٹھ عمل کٔرمٕژ۔ آز چھُ اکھ بٲژ تہِ کران شکایت، مےٚ حظ چھُ خاندار لایان، بیٛاکھ کوٗر تہِ کران شکایت، مےٚ حظ چھُ خاندار لایان۔ اور یِم چھِنہٕ اورٕ یورٕ کَتھٕ کینٛہہ۔ ییٚتہِ چھِ بٔچی ووٚنمُت، دوٚپُن، مےٚ چھُ خاندار ہفتس منٛز پانٛژِ لٹہِ لایان۔ کیٛاہ تٔمِس خاندارس چھُنا ییٚمہِ چیٖزُک تصورٕے؟ کُلُّ نفسٍ ذائقۃ۔ تٔمِس چھا دُنیاہسٕے منٛز روزُن؟ اگر دُنیاہس منٛز کانٛہہ روزن وول آسہِ ہا، تیٚلہِ آسہِ ہا محمد رسول اللہ۔ مگر اتھ معاملس اندر اگر ژٕ وٕچھکھ، ییٚتہِ چھِ اکھ تہِ کران شکایت، بیٛاکھ تہِ کران شکایت، نہ حظ، اَسہِ حظ چھِ گرٕ بٲژ لایان۔ ییٚتہِ چھِ واریاہ تِم تہِ سٲنۍ عزیٖز و شفیٖق، یِمو نکاح کوٚرمُت، آز گٔکھ اکھ ؤری، زٕ ؤری، ترٛےٚ ؤری، ژور ؤری نکاح کٔرمٕتِس، وُنہِ چھُکھ نہٕ اولاد۔ رۄب کٔرِن تِمن اولادِ صالح عطا۔ مگر ییٚمِس وُنہِ رۄب یہِ نعمت سوزِ، اولاد سٕنٛز نعمت سوزِ، اَمہِ پتن وۄتھِ ہا خاندار، یہِ کرِ خاندارنہِ شِکمس پٮ۪ٹھ لتہٕ موٚنٛڈ تہٕ یہِ کرِ یہِ بچہٕ ضایع۔ ہم کر کیا رہے ہیں اور ہم جا کہاں رہے ہیں؟ اَسہِ چھُ تمامن، أسۍ چھِ کران سورُے کینٛہہ نکاحن منٛز، اَسہِ گژھِ مزٕ یُن۔ نکاحس منٛز گژھو أسۍ اینجاے کرٕنۍ۔ اینجاے کرن وٲلۍ چھِ اینجاے کران، مزٕ تُلن وٲلۍ چھِ مزٕ تُلان، مگر لاسٹس یِمن تمام خرافاتن ہُنٛد یُس مُصیبت، سُہ چھُ یِمن دۄن بٲژن پٮ۪وان ہمیشہِ کے لیے تُلُن۔ یہِ گژھِ مول آسُن سمجھدار، یِم گژھن گرِکۍ بٲژ آسٕنۍ سمجھدار، یہِ گژھِ لڑکہٕ آسُن سمجھدار، یہِ گژھِ بچی آسٕنۍ سمجھدار، ییٚمۍ سُنٛد نکاح کامیاب کرِ حضرت اللہ جل شانہ۔ دوٚپنس، ابو جہمس سۭتۍ کٔرۍزِ نہٕ ژٕ نکاح کینٛہہ۔ اتہِ کُس بچاو وۄنۍ؟ اتہِ بچاو اکھ، ییٚمِس ناو چھُ حضرت اسامہ بن زید رضی اللہ عنہ۔ دوٚپنس، ہاں، اگر ژےٚ نکاح کرُن چھُے، میون مشورٕ چھُ، ژٕ کر اسامہ بن زید صٲبس سۭتۍ نکاح۔ یُتھُے فاطمہ بنت قیسن بوٗز، مےٚ چھُ اسامہ سۭتۍ نکاح کرُن، راوی کران بیان، تھوڑا کوٚر ناپسندگی ہُنٛد اظہار أمۍ کورِ فاطمہ بنت قیس، یعنی بہٕ نہ حظ کرہا نہٕ أمِس سۭتۍ، مگر مشورٕ کٔمۍ دیُت؟ مشورٕ دیُت رسول اللہ۔ ییٚلہِ کُنہِ کامہِ مشورٕ آسہِ کوٚرمُت پیغمبر کریم صلی اللہ علیہ وسلم، ییٚلہِ کُنہِ کامہِ فٲصلہٕ آسہِ کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم، تتہِ اگر مول ژےٚ وَنہِ بدلاوُن، بدلاوا؟ اگر بوے وَنہِ بدلاوُن، بدلاوا؟ اگر موج وَنہِ بدلاوُن، بدلاوا؟ نہ۔ دوٚپنس، گوٚبرا، طاعة الله وطاعة رسوله خير لك۔ اگر رۄب سُنٛد مانکھ تہٕ تٔمۍ سٕنٛدِس رسول سُنٛد مانکھ، تتھ منٛز چھُ چانہِ خٲطرٕ خٲرٕے خٲر، صلی اللہ علیہ وسلم۔ فاطمہ بنت قیس ونان، دپان، یہِ کلام بوٗزِتھ ؤژھٕس بہٕ، مےٚ کوٚر نکاح اسامہ بن زید صٲبس سۭتۍ، رضی اللہ تعالیٰ عنہ۔ مگر نکاح پتہٕ فاطمہ بنت قیس فرماوان، دپان، یُتھُے أسۍ بٲژ زٕ نکاح کٔرِتھ وتہِ ٲسۍ پکان، یُس تہِ صحابی اسہِ دۄن بٲژن وٕچھان اوس، تِم ٲسۍ رشک کران کہِ کِژھ بہتریٖن جوٗر چھِ بنٲومٕژ ذاتِ ذوالجلالِ حضرت اللہ جل شانہ۔ کیازِ آسہِ نہٕ یہِ بہتریٖن جوٗر؟ تِکیازِ امہِ جورِ ہُنٛد انتخاب چھُ کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ کیٛاہ چھِ وٕچھان لڑکن منٛز؟ أسۍ کیٛاہ وٕچھان بٔچِیَن منٛز ییٚلہِ أسۍ نکاح چھِ کران؟ اَسہِ کَتہِ تِم اصوٗل، ضٲبطہٕ، قواعد؟ نبی رحمت صلی اللہ علیہ وسلم فرمو، "تنکح المرأة لأربع"۔ کورِ سۭتۍ اوس نکاح یِوان کرنہٕ ژور چیٖز وٕچھِتھ۔ کٔژ چیٖز؟ "لمالها ولحسبها ولجمالها ولدينها"۔ مال، خاندان، خوٗبصوٗرتی تہٕ بیٚیہِ کیٛاہ؟ دیٖن۔ مگر یِمن ژورن چیٖزن منٛز فرمو پیغمبر کریم صلی اللہ علیہ وسلم، فرموکھ، "فاظفر بذات الدین"۔ کامیٲبی کتھ منٛز؟ دیٖنس منٛز۔ اکثر چھُ اَسہِ نکاحس منٛز دھوکہٕ لگان۔ بہٕ اوسُس راتھ پُلوامہِ تہِ ونان، دھوکہٕ چھُ اَسہِ کٲفی زیادٕ عام۔ مہر ٲسِن، اتھ منٛز تہِ چیٖٹِنٛگ۔ لڑکہٕ ٲسِن، اتھ منٛز تہِ دھوکھے۔ بچی ٲسِن، اتھ منٛز تہِ دھوکھے۔ أڑۍ چھِ نکاح کرنہٕ وِزِ لڑکہٕ پنُن پان تیُتھ دیٖندار ہاوان، باسان چھُ أمۍ سُنٛد یہِ ولی آسہِ نہٕ، مگر نکاح کرنٕچ ییٖژن تٲر چھِ آسان، أمِس لڑکس چھُنہٕ مسجد ہُنٛد دروازٕ تہِ وۄنۍ آسان کینٛہہ۔ ییٚتہِ کوٗر ہاوان نکاح وِزِ پنُن پان با حیا، کوٗر ہاوان نکاح وِزِ پنُن پان با ادب، مگر نکاحٕے یوتن چھِ أسۍ کران، امہِ پتن چھُنہٕ أمِس کورِ ہُنٛد حیا تہِ نظرِ گژھان کینٛہہ۔ یِہوے چھُ وجہ میانیو عزیٖزو، یتھ دورس منٛز چھِ سانٮ۪ن نِکہن منٛز زبردست فساد وۄتھان۔ اللہ تعالیٰ کٔرِن یتھ نِکہس آباد، تۄہہِ کٔرِن کامیاب رب ذوالجلال۔ وٕنکیٚنس چھُنہٕ مےٚ موقعہٕ کینٛہہ، نتہٕ ونہٕ ہا بہٕ تۄہہِ أمِس کورِ کِتھ پٲٹھۍ پزِ یہِ نوٚو گرٕ بناوُن۔ یہِ چھُ اکھ مخصوٗص ٹاپک اکھ، عورت اپنے نئے گھر میں۔ یہِ چھُ بڑٕ طویل ٹاپک۔ آز چھُنہ سانہِ کورِ گژھان وٲرِو، مگر گرٕ چھِنہٕ ہٮ۪کان کٔرِتھ۔ اِوٕن شکایتہٕ چھِ یِوان، یِم زن باپردٕ تہِ چھِ، یِم زن دیٖندار تہِ چھِ، تِمن تہِ چھُنہٕ تگان گرٕ بناوُن، تِکیازِ أسۍ چھِ تعلیٖمات نبوی نِش دوٗر۔ أسۍ چھِ تِمو تعلیٖماتو نِش دوٗر، یۄس تعلیٖم دِژ رسول رحمت صلی اللہ علیہ وسلم۔ یتھ مجمس منٛز چھُ یِمن دۄن بچن نکاح، کٔرنکھ کامیاب رب کائنات، قبوٗل کٔرنکھ رب ذوالجلال۔ یتھ منٛز کُس کُس چھُ تۄہہِ منٛز سُہ یِمن نکاح کٔرِتھ؟ دٔپِو، زیادٕ چھِ تِمے۔ میون خطبہ نکاح چھُنہٕ یِمنٕے دۄن یوتن خٲطرٕ کینٛہہ، میون خطبہ نکاح چھُو تۄہہِ سارنٕے۔ تِکیازِ تۄہہِ منٛز آسہِ پرٛٮ۪تھ اکھ ونان کہِ بہٕ گوٚژھُس یتھ ازدوٲجی زندگی منٛز دۄہ کھۄتہٕ دۄہ زیادٕ زیادٕ کامیاب گژھُن۔ مگر یِمو یِمو نکاح کوٚر، تِمن کوٗتاہ فٲیدٕ چھُ، یِمن یِمن کرنے، تِم کوٗتاہ چھُ نۄقصان تُلان۔ فرموو، گۄڈٕنیُک فٲیدٕ امہِ نکاح کرنہٕ سۭتۍ، انسان سٕنٛدِس حیاہس تہٕ انسان سٕنٛدِس عزتس چھُ بچاوان حضرت اللہ۔ فرمووُکھ، یا معشر الشباب، صحیح بخاری کتاب النکاح۔ فرمووُکھ، یا معشر الشباب، اے نوجوانن ہٕنٛز جماعت، من استطاع منکم الباءة فلیتزوج، ییٚمِس تۄہہِ منٛز طاقت نکاح کرنہٕ، سُہ کٔرۍزیو نکاح۔ کیازِ؟ فإنه أغض للبصر، تِکیازِ نکاح کرنہٕ سۭتۍ چھُ یِمن بچاوان کمہِ نِش؟ بُرٲیی نِش۔ فإنه أغض للبصر وأحصن للفرج، انسان سٕنٛدِس عزتس تہِ چھُ بچاوان حضرت اللہ جل شانہ۔ نکاحس منٛز چھُ یوٗت فٲیدٕ، امہِ سۭتۍ چھُ نصف دیٖن مکمل گژھان۔ اذا تزوج العبد فقد استكمل نصف الدين۔ ییٚلہِ بنٛدٕ نکاح چھُ کران، أمۍ سُنٛد نصف دیٖن چھُ مکمل کران رب ذوالجلال۔ اتہِ کوٗتاہ بچو؟ اتہِ بچو نصف۔ فرمووُکھ، فليتق الله في النصف الباقي۔ باقیس دیٖنس منٛز چھُ کھوژُن اسہِ کٔمِس؟ مےٚ کَرِ ژور آیتہٕ تلاوت ابتداسٕے منٛز۔ تِمن ژۄنوٕنی آیتن منٛز رۄب فرماوان، اے نکاح کرن والیو، پنُن پان خوشی منٛز لبن والیو، یُتھ نہٕ میون خوف دِلہٕ منٛز ترٛاوکھ، کھوٗژۍ زِ کٔمِس؟ حضرت اللہ۔ اگر نکاحن منٛز واقعی رۄب سُنٛد خوف آسہِ، غلطی گژھیا؟ اگر نکاحن منٛز واقعی آسہِ رۄب سُنٛد ڈر آسہِ، بے نمٲزۍ روزیا کانٛہہ؟ أسۍ چھِ نکاحن منٛز چھُنہٕ کانٛہہ نمازِ ہُنٛد کانٛہہ خیالٕے، تصورٕے نہٕ، بلکہ مؤذن چھُ اذان دِوان مسجد منٛز، حي على الصلاة، حي على الفلاح، لیکن ہم تو ان نکاحوں کی مجالس میں ٹس سے مس نہیں ہوتے ہیں۔ یہِ کیٛاہ وجہ چھُ کہِ نبی کریم صلی اللہ علیہ وسلم فرموو، اَمہِ سۭتۍ چھُ نصف دیٖن مکمل گژھان؟ یِمن یِمن وۄنۍ نکاح کرنَے چھُ، تِمن چھا نصف گوٚمُت مکمل؟ نہ۔ وۄنۍ دپہو تقویٰ سانٮ۪ن عزیٖزن منٛز چھُنہٕ سُہ زیادٕ گژھان نظرِ کینٛہہ، الا من رحم ربی، ییٚمِس پٮ۪ٹھ میون رۄب رحم کرِ۔ واریاہ نوجوان چھِ تِم، یِمن کُن وٕچھنہٕ سۭتۍ انسانس دل چھُ زبردست خۄش گژھان۔ اللہ تعالیٰ کٔرِنکھ ایٖمانس برکت۔ بوٚڑ بارٕ دولت یۄس ییٚمہِ نکاح سۭتۍ حٲصِل گژھِ یِمن دۄنوٕنی بٲژن، اللہ تعالیٰ دی ییٚمہِ نکاح سۭتۍ وۄنۍ یِمن دۄنوٕنی بٲژن اطمینان، سکوٗن، آرام، چین، راحت۔ کَمہِ سۭتۍ؟ نکاح سۭتۍ۔ مگر ییٚمِس پرٛژھنہٕ برونٛٹھ پرٛژھٕ ہا بہٕ تۄہہِ، تِکیٛازِ تۄہہِ ووٚنوُ أسۍ چھِ سٲری نکاح کٔرمٕتۍ۔ تۄہہِ چھا سارنٕے سکوٗن؟ ہے نہ حظ، انشاءاللہ مہ ؤنِو کینٛہہ۔ اگر سکوٗن چھُ، تیٚلہِ ؤنِو سیوٚد الحمدُ۔ انشاءاللہ معنی گوٚو، اگر رۄبن ویوٚژھ، تیٚلہِ آسہِ سکوٗنٕے، نتہٕ چھُ ناو سٲنۍ تہِ یپاری، تہِ گژھِ نہٕ گژھُن کینٛہہ۔ تۄہہِ چھُ وَنُن، اگر سکوٗن واقعی چھُ، تیٚلہِ چھُ پَرُن الحمدُ للہ۔ نتہٕ اگر کٲنٛسہِ چھُ باسان ڈاوُٹ، تٔمِس چھُ پننِس نِکاحس بیٚیہِ اَکہِ لٹہِ سَننٕچ ضروٗرت۔ فرمووُکھ، وَمِنْ آیَاتِهِ أَنْ خَلَقَ لَكُمْ مِنْ أَنفُسِكُمْ أَزْوَاجًا لِتَسْكُنُوا إِلَيْهَا۔ نِکاحس منٛز چھُ سکوٗن۔ یہِ سکوٗنٕچ زندگی کٔر بسر حضرت محمد رسول اللہ۔ گۄڈٕنِچ گرٕ واجِنۍ کۄس ٲس تِمن؟ خدیجۃ الکبریٰ رضی اللہ عنہا۔ بیٚیہِ ٲس تِمن گرٕ واجِنۍ، ییٚمِس سۭتۍ انتہٲیی لگاو اوسُس، یۄس زن کم سِن ٲس، لۄکٕٹ ٲس، سُہ کۄس ٲس؟ عائشہ صدیقہ رضی اللہ عنہا۔ حضرت عائشہ فرماوان رضی اللہ عنہا، دپان، مےٚ سۭتۍ اوس یوٗت محبت کران رسول اللہ صلی اللہ علیہ وسلم کہِ ییٚمہِ ساتن بہٕ ماز پھوٚل ٲسٕس پننِس ٲسس منٛز نِوان، پتہٕ ٲسٕس بہٕ یہِ ماز پھوٚل ترٛاوان واپس، یہِ ماز پھوٚل اوس پننِس دہانِ مبارکس نِش اتھ ژٕہ دِوان پیغمبر کریم صلی اللہ علیہ وسلم۔ ییٚتہِ چھِنہٕ أسۍ مستوٗراتن ہُنٛد، خاندارنہِ ہُنٛد ژھوٚٹ زانہِ نہٕ کانٛہہ کھیوٚنُے، تِکیٛازِ أسۍ چھِ سمجھان ییٚمۍ خاندارنہِ ہُنٛد ژھوٚٹ کھیوٚو، تٔمِس گژھِ بٔہی لیکھُن حساب مٔشتٕے۔ تٔمِس گژھِ سبق تہِ مٔشتٕے، تٔمِس گژھِ کٲمٕے مشرف۔ نہ، ژھیوٚٹ کھیوٚن چھُنہٕ جٲیزٕے یوت کینٛہہ، بلکہِ اَمہِ سۭتۍ چھُ دۄن بٲژَن محبت بڑاوان حضرت اللہ۔ یہِ چھِ نِکہٕچ دولت، یہِ چھِ نِکہٕچ عظیٖم دولت۔ یُتھُے سکوٗن کٔرتن یِمن دۄن بچن تہِ عطا، تۄہہِ سارنٕے کٔرنو عطا، اَسہِ تہِ کٔرِن عطا۔ لہذا ییٚلہِ أسۍ اَمہِ نِکہُک تعلق وٕچھو، تیٚلہِ چھِ یَتھ نِکہَس منٛز کٲفی زیادٕ اَسہِ فوٲیِد میلان۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، یِہُنٛد ژھیوٚٹ ٲسۍ کھٮ۪وان پیغمبر کریم صلی اللہ علیہ وسلم۔ ہاں، یہِ چھُ فطرتاً، فطرتاً چھُ یہِ چیٖز۔ کانٛہہ خاندارِنۍ چھِنہٕ برداشت کران، سُہ کیٛاہ کرِ پننِس خاندارس بیٚکِس سۭتۍ شیئر۔ شیئر معنی گوٚو، یہِ کیٛاہ ہیٚکہِ بیٛاکھ نکاح کٔرِتھ۔ نتہٕ چھُ شریعت دِوان اجازت، خاندار ہیٚکہِ زٕ نکاح تہِ، ترٛےٚ نکاح تہِ، ژور نکاح تہِ۔ اگر نہٕ ژور ہیٚکہِ پٲلِتھ، تیٚلہِ کٔژ؟ فواحدہ۔ فإن خفتم ألا تعدلوا فواحدہ۔ مگر بہٕ چھُس دَپان، أکسٕے کٔرۍتو تُہۍ حفاظت، ییٚتہِ نہٕ أکِس چھُنہٕ رٲچھ، چھا؟ نتہٕ چھُ زٕ، ترٛےٚ، ژور کرنس تمامن طاقت، مگر اَسہِ چھُنہٕ اکھ سنبھلان۔ أسۍ چھِ أکِس زدٕ کوب کران، أسۍ چھِ أکِس آسان ٹارچر کران، تابحال چھِنہٕ کتھٕے ژورن ہٕنٛز۔ مگر یہِ گرٕ واجِنۍ یۄس چھِنہ عائشہ صدیقہ رضی اللہ عنہا، حضرت خدیجہ سۭتۍ اوس انتہٲیی لگاو رسول رحمت صلی اللہ علیہ وسلم۔ حضرت عائشس اوس نہٕ، یہِ چھُ فطرتاً، برداشت اوس نہٕ تٔمِس گژھان۔ تٔمۍ سٕنٛدِ انتقال کرنہٕ پتن اوس منٛزٕ منٛزٕ کران خدیجہ سُنٛد ذکر رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عائشہ ٲس نہٕ برداشت کران کینٛہہ۔ خاتوٗن عجوٗز، عجوٗز چھِ أسۍ وَنان بُزرگ ماجہِ۔ ییٚلہِ بُزرگ موج آیہِ اَکہِ ساتہٕ پیغمبر کریٖمَس نِش علیہ الصلوۃ والسلام، أمۍ کوٚر زبردست استقبال۔ رسول رحمت صلی اللہ علیہ وسلم، أکِس رِوایتَس منٛز چھُ پَنُن ردایہِ مُبارک وول پَتھر پیغمبر کریم صلی اللہ علیہ وسلم۔ سُہ ترٛووُکھ أمِس بُڈٕ ماجہِ، دوٚپہَس، "تھٲیِو تشریٖف۔" حضرت عائشہ چھِ وٕچھان رضی اللہ عنہا، یُتھُے أمِس بُڈٕ ماجہِ استقبال وغیرہ سورُے کوٚرُکھ، بُڈٕ موج درٛاے۔ حضرت عائشہن فرموو، "یا رسول اللہ صلی اللہ علیہ وسلم، یِم کٕم ٲسۍ؟" دوٚپنَس، "عائشہ، ژٕ زانان نہ یہِ؟" دوٚپنَس، "بہٕ نہ حض زانَے نہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔" دوٚپنَس، "یہِ ٲس حضرت خدیجہ سۭتۍ مےٚ نِش منٛزٕ منٛزٕ یِوان۔" کٔمۍ سُنٛد ذِکِر گوٚو وۄنۍ؟ حضرت عائشہ گٔے کھڑا۔ دوٚپنَس، "کأنہ لم یکن فی الدنیا الا خدیجہ۔" زَن نہ حض خدیجہ سٕنٛدِ ورٲے دُنیاہَس منٛز کٕہٕنۍ چھُ یا رسول اللہ۔ یہِ چھُ محبت، یہِ چھُ ماے، یہِ چھُ رٕژر۔ مگر نبی رحمت صلی اللہ علیہ وسلم فرموو حضرت عائشہ، دوٚپنَس، "عائش، خدیجہ اگر ییٚمہِ دُنیا درٛاے تہِ، مگر خدیجہ چھُ مےٚ سُہ گرٕ واجِنۍ، ییٚمۍ مےٚ تَمہِ وِزٮ۪ن سہارٕ دیُت، ییٚلہِ مےٚ تمام ٲسۍ کٔڑِتھ ژھٕنان۔ خدیجہ چھُ سُہ گرٕ واجِنۍ، ییٚلہِ مےٚ مالٕچ ضروٗرت ٲس، تٔمۍ کوٚر مےٚ سورُے مال پنُن پیش۔ خدیجہ چھُ سُہ گرٕ واجِنۍ، ییٚلہِ مےٚ مکہٕکۍ قریش ٲسۍ ایذا تہٕ تکلیف واتناوان، تَمہِ ساتہٕ اگر مےٚ کٲنٛسہِ پناہ دیُت، سُہ کۄس ٲس؟ بہٕ کِتھ پٲٹھۍ مٔشراوَن خدیجہ رضی اللہ عنہا؟" ییٚلہِ ژٕ پیغمبر کریم سُنٛد طریٖقہٕ رٹکھ علیہ الصلوۃ والسلام، ییٚلہِ ژٕ یِمن صحابیاتن تہٕ امہات المومنین ہُنٛد طریٖقہٕ رٔٹِو، کامیاب گژھوا کِنہٕ ناکام؟ أسۍ گژھو سٲری۔ ہے، دَپان حض چھِ، بہٕ بٲگراوَے آز کمٕے کمٕے، آز کرٕ نہٕ بہٕ 10 سِنۍ کینٛہہ، آز کرٕ بہٕ کمٕے۔ تنہٕ پٮ۪ٹھ ووتُس خلقن ہُنٛد کیٛاہ؟ آز چھُ دَپان بہٕ کرے دیٖنی نکاح۔ نہ، ابتدا کر، شروٗعات کر۔ اگر چانہِ وجہ سۭتۍ أکسٕے اللہ تعالیٰ ہن ہدایت دیُت، سُہ چھُ چانہِ کامیٲبی خٲطرٕ کٲفی۔ لہذا عمل کرو، کرو انشاءاللہ۔ اللہ تعالیٰ دیٖوٕ کامیٲبی۔ بہٕ وَنہٕ یِمن دۄنوٕنی فریٖقن مختصر، دۄنوٕنی فریٖقن وَنہٕ بہٕ ترٛےٚ اصوٗل، یِمن اصوٗلن پٮ۪ٹھ یِہٕنٛز زندگی کامیاب کرو رب ذوالجلال۔ گۄڈٕنیُک، یِم وعدٕ تُہۍ وٕنکیٚنس پانہٕ ؤنۍ کٔرِو، وعدٕ گژھِ آسُن قولوا قولا سدیدا۔ یِمن نِکہن طلاق چھُنہ گژھان، تتہِ تہِ چھُ آسان مولوی صٲبن واز پوٚرمُت، تَمہِ ساتہٕ چھُ تِمو آسان ووٚنمُت قبوٗل، قبوٗل، قبوٗل۔ قبوٗل چھُ وَنُن کَمہِ سۭتۍ؟ یہِ چھُ دِلہٕ سۭتۍ وَنُن قبوٗل۔ أمِس کورِ چھُ عزت کَرُن ژےٚ دِلہٕ سۭتۍ۔ أمِس کورِ چھُ ییٚمِس لٔڑکَس کَرُن احترام کَمہِ سۭتۍ؟ دِلہٕ سۭتۍ۔ تیٚلہِ چھُ نِکاح کامیاب۔ دوٚیِم، ییٚمِس ارشاد صٲبَس چھُ لٲزِم، یہِ گژھِ أمِس سانہِ بیٚنہِ سۭتۍ وۄنۍ ییٚتہِ یور بودٕ باش سان، پیارٕ سان، محبت سان یہِ پَنٕنۍ زندگی گُزارُن۔ اللہ تعالیٰ دِیَس کامیٲبی۔ نمبر 3، یہِ وَنہٕ بہٕ ؤکیٖل صٲبَس، یُس أمِس سانہِ ہمشیرس وکیٖل چھُ، أمِس چھا والد صٲب ییٚتھۍ؟ ماشاء اللہ تبارک اللہ۔ آ، والد صٲب تہِ چھُ ییٚتھۍ۔ أمۍ آسہِ پننہِ بچی کٔرمٕژ صحیح تربیت۔ خاندار سٕنٛز زندگی چھِ کُنہِ ساتن ٹٔرٕن کھٮ۪وان۔ آز چھُ بٲگراوان، پگاہ چھُ یہِ آسان منٛگنس۔ اور امِچ بٔڑ مثال تۄہہِ ہمسایہِ، وۄنۍ ہٮ۪مہٕ نہٕ بہٕ نام کہِ تۄہہِ چھُو ہمساے، باغات شورا چھُ ہمساے، یُس اوترٕ تام اوس کرورن منٛز گِنٛدان، آز چھُ سُہ اَسہِ وَنان، "مےٚ کرنٲیتو کُنہِ جایہِ مدد۔" ایسے حالات کبھی انسان کی زندگی میں آتے ہیں۔ مگر یِمن حالاتن منٛز گژھِ نہٕ پتہٕ یہِ خاندارِنۍ پننِس خاندارس سۭتۍ بے وفٲیی کرٕنۍ۔ خوشی منٛز تہِ چھُ ساتھ دیُن، غمس منٛز تہِ چھُ ساتھ۔ سُے چھُ مضبوٗط نکاح، سُے چھُ عقد، سُے چھُ کامیاب تریٖن نکاح، یتھ منٛز بٲژ زٕ اکھ أکِس سمجھن۔ اگر یِمو یِم اصوٗل سمجھ، ضروٗر کرِ یِمن کامیٲبی حضرت اللہ جل شانہ۔ لاسٹس پٮ۪ٹھ یُس یہِ بچی تٕہٕنٛز چھِ، أمِس بچی ؤنۍزیو تُہۍ، خاندار سُنٛد چھُنہ حق، وۄنۍ ما وَنہِ مولوی صٲب سورُے، پانہٕ تہِ گژھِ رژھِ ہنا پرنٕچ کوٗشِش۔ مےٚ کیٛازِ ووٚن تَوَے، مولوی بَنے اَوَے زیادٕ، تۄہہِ تھوٚوُ سورُے کٕمَن پٮ۪ٹھ۔ پانہٕ چھِنہٕ أسۍ پرنٕچ کوٗشِش کران کینٛہہ۔ بہٕ چھُس دَپان، مٲلِس گژھِ جنازٕ پرنہٕ وول آسُن کَتہِ؟ ییٚلہِ نیٚچوٗ چھُنہ پران، اللہم اغفر لحینا و میتنا، یہِ چھُ پران کَمہِ سۭتۍ؟ یہِ چھُ، تَوَے چھُ أمِس أچھو منٛز وَسان اوٚش۔ مگر یُس وۄنۍ مولوی صٲب آسہِ نا، بہٕ وَنہٕ نہٕ سُہ چھُنہٕ پران، مگر تیُتھ اثر چھُنہٕ تٔمۍ سٕنٛدِس پرنس منٛز۔ سُہ چھُ دپان، "ہتہٕ حظ، بہٕ چھُس بسان 10 کِلوٗمیٖٹر، 20 کِلوٗمیٖٹر دوٗر، گُزریومُت فلٲنِس، مےٚ کیٛاہ اتھ سۭتۍ، وۄنۍ ووٚن مےٚ یِمو، بہٕ پرٕ دُعا۔" نہ، اگر مول آسہِ، أمِس اگر نیٚچوٗ آسہِ، کوٗتاہ روزِ بہتر۔ اگر موج آسہِ، اگر موج آسہِ، أمِس ماجہِ اگر پنُن نیٚچوٗ یہِ جنازٕ پرِ، کِتھ پٲٹھۍ پرِ أمِس یہِ جنازٕ؟ تہِ حظ، اَسہِ چھِ وارٕ کارٕ نیرُن حجس، ییٚتہِ چھا گژھُن کٲنٛسہِ؟ ییٚتہِ چھا گژھُن کٲنٛسہِ؟ گوٚمُت چھا کانٛہہ؟ الحمدللہ، یِم گٔمٕتۍ تِمن کٔرِن قبوٗل پروردگار، یِم نہٕ وُنہِ گٔمٕتۍ کینٛہہ تِمن دِیِن توفیٖق رب ذوالجلال۔ اللہ تعالیٰ سُنٛد چھُ فضل و کرم کٲفی، رب سُنٛد چھُ کٲفی زیادٕ فضل و احسان۔ یُس یوسُک حج چھُ، دُنیہٕکۍ حالات ٲسِو تُہۍ اوترٕ پٮ۪ٹھ گردش کران، دُنیہٕکۍ حالاتو نِش ٲسِو تُہۍ وٲقف۔ انسانس اوس منٛزٕ منٛزٕ یی باسان، خبر یِہُس گژھِ حج کِنہٕ نہ۔ مگر تتہِ چھِ تِم تمام حجاج کرامن ہٕنٛدِس خدمتس منٛز وٕنکیٚنس کٲم جٲری و سٲری۔ حرمینن تہِ کٔرِن رٲچھ رب ذوالجلال، اور یِمن مشاعر مقدسہ منا، عرفات، مزدلفہ، یِمن تہِ تھٲیِن محفوٗظ رب پروردگار۔ ییٚمِس گژھُن آسہِ، تِمن تہِ واتنٲیِن صحیح سلامت، یِم نہٕ وُنہِ گٔمٕتۍ، تِمن دِیِن توفیٖق اللہ تبارک و تعالیٰ۔ یہِ اوس اللہ تعالیٰ سُنٛد کٲفی زیادٕ فضل و کرم۔ وَنُن چھُ مےٚ یہِ، اگر کٲنٛسہِ حج تربیت وٕنکیٚنس کرٕنۍ چھِ، کوٗتاہ بہتر گژھِ ہے اگر نیٚچوٗ آسہِ ہے مٲلِس کران تربیت، مول آسہِ ہا نیٚچوِس کران تربیت۔ نہ حظ، اَسہِ چھُنہ مولوی صٲب، سُے پرِ، ہاں، سُے وَنہِ تربیت کِتھ پٲٹھۍ کٔرۍزِ حج۔ أسۍ چھِنہٕ پانہٕ کران پرنٕچ کوٗشِش کینٛہہ۔ ٹھیٖک چھُ، یہِ دیٖن چھُ مَٹہِ سارنٕے، ولتکن منکم امۃ یدعون الی الخیر۔ یتھ اُمتس آو وننہٕ، یہِ چھُ خیر اُمت، پرٛٮ۪تھ اکھ کٔرِو پہل، پرٛٮ۪تھ اکھ کٔرِو کوٗشِش کم سے کم۔ اللہ تعالیٰ پرٛژھوٕ قیامت کہِ دۄہ، ژےٚ ٲسٕے پرنٕچ صلٲحیت، ژےٚ اگر KAS تہِ کوٚرُتھ، IAS تہِ کوٚرُتھ، MBBS تہِ کوٚرُتھ، یہِ دیٖن ہیوٚکُتھ نہٕ ژےٚ پٔرِتھ کینٛہہ، یہِ دیٖن ہیوٚکُتھ نہٕ ژےٚ سمجھِتھ کینٛہہ۔ تتہِ ونہ بہٕ، نہ حظ، وۄنۍ اوس نہ مےٚ مولوی صٲب، سُے اوس مےٚ پرناوان تہِ، سُے اوس مےٚ سورُے کینٛہہ کران۔ نہ، ہم سے پوچھا جائے گا۔ یِمن دۄنوٕنی بچن ونہٕ بہٕ، یِم گژھن نکاحس متعلق کم سے کم اکھ اکھ کتاب پرٕنۍ۔ یہِ تہِ چھُ پٔرِوُن، سٲنۍ ہمشیر تہِ آسہِ پٔرِوُن انشاءاللہ۔ ییٚلہِ یِم دۄنوَے پرن کتاب، تیٚلہِ ترِ یِمن فکرِ اکھ أکۍ سٕنٛدۍ حقوٗق، تیٚلہِ ترِ فکرِ ہش تہٕ ہیہَر باب کیٛاہ گوٚو، تیٚلہِ ترِ فکرِ باقٕے رشتہٕ کیٛاہ گوٚو۔ أمِس بچی ؤنۍزیو کہِ خاندار سٕنٛز فرما بردٲری چھِ لٲزم۔ ٹھیٖک چھا؟ خاندار سٕنٛدِ پٔرمِشن ورٲے، اجازت ورٲے گژھِ نہٕ خاندارِنۍ قطعی تہِ نیرٕنۍ۔ یہِ چھُ تٕہنٛزن گرٕ واجنٮ۪ن تہِ۔ انسان چھُ ژھیٚنِتھ تھٔکِتھ یِوان دفتر پٮ۪ٹھ واپس، دپان، "وۄنۍ چھُم سکوٗن تہٕ آرام کتہِ؟ گرِ۔ اتہِ آسہِ مےٚ پلو تہِ پتہ، پلو کتُتھ چھُم، ہاں، چایہِ کپ تہِ آسٮ۪م تیار۔" مگر یُتھُے خاندار چھُنہ واتان گرٕ، پننِس افسر سٕنٛز دۄہس بے عزتی کھٮ۪تھ، وۄنۍ چھُ دپان، "چلو پرواے چھُنہٕ کینٛہہ، یہِ بے عزتی مۄکلہِ مےٚ، ییٚلہِ مےٚ گرٕ واجِنۍ گرِ آسہِ۔" سُہ چھُ گرٕ وٲتِتھ دپان، "ہتہٕ حظ، مےٚ اگر اوترٕ نکاح کوٚر، مےٚ بٔرۍ 10-12 لچھ رۄپیہِ، مےٚ کتہِ یہِ گرٕ واجِنۍ؟" دپان، سۄ ٲس گٔمٕژ تعزیتس۔ خاندارس چھُنہٕ پَے، اور یہِ چھُ گۄڈٕ المیہ، ییٚتہِ چھُ مردو برونٛٹھ واتان تعزیتس کٕم؟ زنہِ۔ آٹوَن منٛز، شیٖن تہِ پٮ۪وان آسہِ، آٹوَن منٛز چھِ پھیران۔ تعزیت کرُن چھُ ثواب، یہِ چھُ مستحب، مگر ییٚلہِ نیت صحیح آسہِ۔ بہٕ چھُس اکھ زٔنۍ اگر تعزیتس نیرِ، سُہ چھُ 10 زنٮ۪ن تُلان، تتہِ ونان تِمن، "مےٚ انِمو 10، تُہۍ کٔژ أنِو؟ تُہۍ أنۍزیو 12 پگاہ۔" ایسا نہیں ہے، یِمن تعزیتن چھُنہٕ اجر، یِمن چھُنہٕ ثواب۔ خاندارس اگر فرما بردٲری کرٕنۍ، أمِس گژھِ آسٕنۍ پتہ مےٚ کتہِ چھِ گرٕ واجِنۍ۔ آز کیازِ ووٚن مےٚ؟ آز چھُ فون، اگر خاندارِنۍ خاندارس ون کوٚت حظ وٲتِو، یہِ گژھِ أمِس برابر ونُن، بہٕ حظ چھُس وُنہِ دفترسٕے منٛز، بہٕ حظ چھُس وتہِ منٛز، بہٕ حظ چھُس پکان، مےٚ لگن 15 منٹ۔ مگر نہ، خاندار آسان خبر کتھ ڈسٹرکس منٛز۔ ییٚلہِ خاندار أمِس ونان، "کتہِ حظ چھُ؟" دپان، "بہٕ چھُس دفترس منٛز۔" وۄنۍ ووٚنا أمۍ اپُز کِنہٕ پوٚز؟ یہِ چھُ اپُز ونان۔ محبت بڑیا کِنہٕ کم گژھِ؟ محبت چھُ کم گژھان۔ یہِ کتہِ بڑِ؟ لہذا أمِس چھِ أمۍ سٕنٛز فرمان بردٲری لٲزم۔ اللہ تعالیٰ کرِ انشاءاللہ یِمن دۄنوٕنی بچن کامیاب و کامران۔ اللہ تعالیٰ تھٲوِن یِمن صحت و عافیتس منٛز سلامتی کٔرِنکھ عطا۔ نبی صلی اللہ علیہ وسلمو فرمو، ییٚمِس خاتوٗنہِ منٛز ژور کالٹی گژھن جمع۔ کٔژ؟ اکھ، نٮ۪مازٮ۪س پانٛژھ وقت پرنُک توفیق دِنکھ، بیٚیہِ رمضان چہِ روزٕ۔ کٔژ گٔے؟ گٔے زٕ۔ ترٛیٚیِم چھِ، رسول اللہ صلی اللہ علیہ وسلمو فرمو، یُس پننِس عزتس کرِ حفاظت۔ تہٕ ژوٗرِم چھِ، یۄس پننِس بٲژس روزِ فرمان بردار۔ ییٚمہِ دروازٕ جنتس منٛز اژُن گژھٮ۪س خۄش، تپٲرۍ دِیَس اجازت رب ذوالجلال۔ وۄنۍ چھُ خاندار، خاندارس چھُ گۄڈٕنیُک حق خاندارنہِ ہُنٛد، یہِ کرِ مہر ادا، یُس یِمو وٕنکیٚنس الحمدللہ ادا کوٚر۔ یِمو یہِ اوٚتانۍ ووٚن نا، اَسہِ چھُ نکاح کٔرِتھ، تۄہہِ چھا مہر دیُتمُت؟ مہر چھا دیُتمُت؟ أڑۍ چھِ خاموشی۔ مہر چھا دیُتمُت؟ اَتھ سوالَس چھُ مےٚ ہمیشہِ یِوان کٔشیٖرِ منٛز پازِٹِو جواب، مگر ییٚلہِ بہٕ دوٚیِم سوال چھُس نا پرٛژھان، اَتہِ چھِ گژھان خاموشی۔ پَتہٕ کٔمۍ کٔمۍ نیوٗ واپَس؟ ہاں؟ نہ، باغاتِ شوٗرٕکۍ چھِ ویسے مضبوٗطٕے، ماشاء اللہ۔ اگر مہر ییٚمۍ خاندارن دیُت، یہِ چھُ حق کٔمۍ سُنٛد؟ یہِ چھُ خاندارنہِ ہُنٛد۔ خاندارس چھُنہٕ اَتھ پٮ۪ٹھ حق۔ الا اگر خاندارِنۍ دی پننہِ دِلچہِ خوشی سان خاندارس، سُہ چھُ خاندار سٕنٛدِ خٲطرٕ جٲیز۔ ٹارچر چھُنہٕ کرُن کینٛہہ، ٹارچر چھُنہٕ کرُن کینٛہہ۔ میں آپ کو کتنی مثالیں دے دوں کہ 7 دۄہہِ بعد گوٚو نکاحس طلاق، تِکیازِ خاندارن کوٚر ٹارچر پننہِ خاندارنہِ، یُس مےٚ ژےٚ 7 دۄہ برونٛٹھ مہر دیُت، سُہ دِ مےٚ واپس، مےٚ چھُ دُکان ترٛاوُن، مےٚ چھُ دُکانس لاگٕنۍ کٲم۔ یتھ مہرس عوض أمۍ کورِ پنُن نفس کوٚر پیش، سُے چھُ أمِس یہِ پنُن گرٕ بٲژ منٛگان واپس۔ یہ تو سوچنا ہے، اَسہِ چھُنہٕ مہرٕکۍ معاملات پَیی، اَسہِ چھُنہٕ مہر پَیی۔ أسۍ چھِ کُنہِ ساتہٕ دَپان، نہ حظ، مہر چھُنہ یِمن دۄنوٕنی بٲژن ہُنٛد۔ نہ، یہِ چھُ غلط۔ مہر چھُ أکِس بٲژٕ سُنٛد۔ سُہ کۄس چھِ؟ سُہ چھُ گرٕ واجِنۍ۔ سُہ چھُ گرٕ واجِنۍ۔ ہاں، وۄنۍ اگر گرٕ واجِنۍ مہر تھایہِ پننِس مٲلِس نِش، خاندار گژھِ نہٕ أمِس وَنُن، "ژےٚ کیازِ تھوٚوُتھ یہِ تَتہِ؟" اگر خاندارِنۍ مہر تھایہِ پننِس خاندارس نِش، مول گژھِ نہٕ أمِس وَنُن، "ژےٚ کیازِ تھوٚوُتھ یہِ تَتہِ؟" مگر آز کل چھُ زیادَے پہم لبنہٕ یِوان، سانہِ یِم ہمشیر چھِ مہر تھاوان کتہِ؟ یِم چھِ مالنہِ تھاوان، تِکیازِ تِتھۍ واقعات آیہِ پیش۔ کوٗر چھِ گژھان مالیُن، یپٲرۍ چھُ خاندارن آسان اکھ اکھ چیٖز، تٔمۍ چھُ کوٚڑمُت تہٕ کُنمُت آسان۔ اور پتہٕ چھِ فٲصلہٕ پٮ۪وان کرٕنۍ، یتھ نکاحس گژھِ نہٕ فٲصلہٕ گژھُن کینٛہہ، بلکہِ یہِ گژھِ گژھُن مضبوٗط، انشاءاللہ۔ اللہ تعالیٰ کرِ کامیاب۔ دوٚیِم ونہٕ بہٕ محترم ارشاد صٲبس، ژےٚ پزی أمِس پننہِ بنن واجنہِ گرٕ واجنہِ سۭتۍ بودٕ باش سان، پیارٕ سان، محبت سان، مایہِ سان کتھ کرٕنۍ، غضب نہٕ، شرارت نہٕ، لڑٲے نہٕ، معموٗلی معموٗلی کتھن پٮ۪ٹھ گژھِ نہٕ فتنہٕ فساد بناوُن کینٛہہ۔ کٲشرِس منٛز زیادَے پہم دپان، دۄن بٲژن ہٕنٛز لڑٲے کیٛاہ گٔے؟ وہرُت ژھُن روٗد۔ مگر یہِ وَنہٕ بہٕ باغاتِ شوٗر کٮ۪ن، وہرات چھِ کٔشیٖرِ منٛزٕے یٲژ۔ اورٕ وٕچھ نہٕ مےٚ باقین مُلکن منٛز یہِ کُنہِ جایہِ۔ مگر آز یۄس دۄن بٲژن نیاے چھُنہ وۄتھان، یہِ چھُنہٕ وہرُت ژھُن روٗد، یہِ چھُ برابر یہِ لڑٲے واتان طلاقس تام۔ یہِ چھُ برابر یہِ لڑٲے واتان طلاقس تام۔ یِمن پزِ بٲژن دۄن اکھ أکِس سمجھُن، اللہ تعالیٰ دِ یِمن کامیٲبی۔ بیٚیہِ گژھِ نہٕ یِہنٛزِس اتھ مُژُکرِ چھِ کُنہِ ساتہٕ گژھان، اتھ منٛز گژھِ نہٕ ترٛیٚیِم وسُن۔ اگر ترٛیٚیِم ووٚتھ، سُہ چھُ کٔژ کتھ رلاوان پننہِ؟ سُہ چھُ بیٚیہِ کتھ رلاوان پننہِ، دۄن بٲژن چھُ طلاق گژھان۔ یِم روزن انشاءاللہ خۄش تہٕ خۄشحال۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ خۄش، رۄب کٔرنو کامیاب و کامران، سلامتی کٔرنو عطا۔ یِم زن سعودی عربس منٛز، الحمدللہ، سعودی عربس منٛز کٔر مےٚ واریاہن نکاحن منٛز شمولیت۔ تتہِ چھُ نکاح کرنُک انداز اکھ الگ، تتہِ چھُ دعوتُک انداز اکھ الگ۔ اور أسۍ ونو کہِ اسہِ چھُ پنُن کٲشُر کلچر، أسۍ ہٮ۪کو نہٕ تِہُنٛد کلچر ییٚتہِ اپنٲیِتھ۔ تِمن چھُ پنُن حساب، اسہِ چھُ ییٚتہِ پنُن حساب، مگر سون حساب گوٚژھ نہٕ دیٖنہٕ نٮ۪بر اسہِ کڑُن کینٛہہ۔ تتھ پٮ۪ٹھ چھُ تھاوُن فوکس۔ اللہ تعالیٰ کٔرِو آباد، رۄب کٔرِو سارنٕے کامیاب، تۄہہِ تھٲینو سلامت رۄبِ ذوالجلال، یِمن دۄن بٲژن تہِ کٔرِن آباد۔ أسۍ کرو گۄڈٕ ایجاب و قبول، تَلہٕ حظ دِیِو یُکنُے۔ أسۍ کرو گۄڈٕ ایجاب و قبول، تَمہِ پتہٕ گژھِ مجلس انشاءاللہ اختتام، تَمہِ پتہٕ کرو أسۍ دعا۔ بسم الله والحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين۔ آز چھِ 16 شوال 1447 ہجری، آز چھِ 5 اپریل 2026، آز چھِ آتھوار، 5:30 لٔج اَسہِ خطبہ نکاحٕچ کاروٲیی۔ أسۍ چھِ جامع مسجد حبیب اللہ حنفیہ باغاتِ شور صورہ سرینگرس منٛز۔ تفصیٖل چھا صحیح؟ یتھ مجمس منٛز چھُ نکاح گژھان ارشاد احمد ملا صٲبُن سانہِ بیٚنہِ سۭتۍ، ییٚمِس ناو چھُ بسمہ اشرف۔ بسمہ اشرف چھُ وکیٖل بلال احمد ملک صٲب۔ یوٚتَتھ وکیٖلن تہٕ گواہن ہُنٛد ذِکر آسہِ، چوٗنٛکہِ وقت چھُنہ کم، نتہٕ کرٕ ہا بہٕ یِمن متعلق تہِ ہنا ذِکر۔ اصل چھُ أمِس کورِ ولی روزنس حق آسان کٔمِس؟ مٲلِس۔ اگر نہٕ مول زِندٕ آسہِ کینٛہہ، تیٚلہِ چھُ پِترٕ سُنٛد جٲیِز، بٲے سُنٛد تہِ چھُ جٲیِز، مامہٕ سُنٛد تہِ چھُ، بُڈِبب سُنٛد تہِ چھُ، مگر حق کٔمِس چھُ زیادٕ؟ مٲلِس۔ وۄنۍ ییٚلہِ مول مجلس منٛز آسہِ، تیٚلہِ چھُ پِترٕ سُنٛد تہِ روزان صحیح، مامہٕ سُنٛد تہِ روزان صحیح۔ مےٚ کیٛازِ ووٚن بلال صٲبس، اشرف صٲب، محمد اشرف صٲب کتہِ چھُ؟ دوٚپُکھ، تِم چھِ ییٚتی۔ مےٚ لیوٗکھ بلال صٲبُن ناو، ٹھیٖک چھا؟ مگر گۄڈٕ گژھِ یہِ حق دیُن کُس؟ یہِ گژھِ مٲلِس، تِکیٛازِ مٲلۍ چھِ آسان یہِ کوٗر پٲجمٕژ، یِہوٚے کرِ أمِس پننہِ دِلہٕ سان رۄخصتی تہِ، چھُنہ؟ تِکیٛازِ فاطمۃ الزہراہس کوٚرُکھ نکاح، ولی کُس اوس؟ رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ کیٛازِ نیرو دیٖنہٕ نٮ۪بر؟ اللہ تعالیٰ کرِ انشاءاللہ آباد۔ پتہٕ گٔے گواہ زٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، یُتھُے گواہ ٲسِو چُنان، گواہ گژھن آسٕنۍ دۄنوَے عادل گواہ۔ کیٛاہ گژھن آسٕنۍ؟ عادل گواہ۔ وشاہدی عدل۔ عادل گواہ معنی گوٚو نہٕ یِمن ناو آسہِ عادل صٲب تہٕ تِمے ژٲرِوُکھ۔ نہ، نہ، نہ۔ اگر عادل صٲب تہِ آسہِ نا غٲر عٲدلٕے نٮ۪مازن منٛز، سُہ تہِ لگہِ نہٕ تیٚلہِ۔ یہِ گژھِ آسُن نٮ۪مازن ہُنٛد پابنٛد۔ یہِ گژھِ آسُن صوم و صیامُک پابنٛد۔ یہِ گژھِ آسُن رٕتٮ۪ن اخلاقن ہُنٛد پابنٛد۔ یہِ گژھِ نہٕ شرکیاتن تہٕ بدعاتن منٛز آسُن کینٛہہ۔ تٔمِس ہٮ۪کو أسۍ ؤنِتھ، وَلہٕ حظ روز حظ ژٕ گواہ۔ مگر الحمدللہ، یتھ مجلس منٛز یِم تہِ وکیل گواہ، تِم چھِ معتبر انشاءاللہ۔ نتہٕ چھُس بہٕ اڑٮ۪ن گواہن کران جواب مجلس منٛز۔ اور أڑۍ گواہ چھِ پتہٕ دپان، اتہِ کُس چھُ خطبہ نکاح پرنس؟ دپان پھلٲنۍ، دپان أسۍ نہ روزو وکیلٕے تہٕ نہ روزو گواہٕے۔ بہٕ چھُس وکیلن تہٕ گواہن پرژھان واریاہ سوال۔ برونٛٹھ کالہِ، خبر یہِ کتھ حدس تام چھُ سُہ، ییٚتہِ چھُ بُزرگ یِم کران تصدیٖق، دپان برونٛٹھ کالہِ اوس نہٕ مانان کانٛہہ وکیل بِہُن۔ ییٚلہِ أمِس دپان ٲسۍ، اتہِ نہ چھُنہٕ یہِ زیادٕ کرُن کینٛہہ، مولوی صٲب وَنہِ قبوٗل چھا، ژٕ ؤنۍ زٮ۪س قبوٗل، وۄنۍ کٕم پہاڑ چھِ والٕنۍ؟ دوٚپنَس، سُے مےٚ تَگہِ ہے، دَپان، مگر یُس أنٛدرٕ کَنہِ مولوی صٲب، سُہ بوزناوان گۄڈٕ دعایہِ قنوٗت، پَتہٕ دَپان، قبوٗل چھُوا؟ لہذا أسۍ ہٮ۪کو نہٕ ؤکیٖل روٗزِتھ۔ ؤکیٖل گژھِ آسُن معتبر، گواہ تہِ گژھن معتبر آسٕنۍ، تِکیٛازِ یہِ چھُ دیٖنی مجلس، یہِ چھُ عبادت۔ اللہ تعالیٰ کٔرِو آباد۔ أمۍ سُنٛد نکاح، ارشاد صٲبُن نکاح چھُ گژھان بسمہ اشرفس سۭتۍ، أمۍ سُنٛد ؤکیٖل چھُ بلال احمد ملک صٲب۔ تۄہہِ چھِ پننہِ أمِس مُوکِلہ سٕنٛدِ طرفہٕ زٕ گواہ، اکھ چھُ اعجاز احمد خان۔ کتہِ چھُ؟ اعجاز احمد خان صٲب، ماشاء اللہ۔ بیٚیہِ چھُ ریاض احمد ملک صٲب، ماشاء اللہ۔ محترم بلال صٲب، تۄہہِ پرٛژھوا بچی؟ محترم بلال صٲب، بسمہ اشرف بنت بالغہ محمد اشرف ملک، یِم زن باغاتِ شور چھِ روزان، أمۍ سُنٛد نکاح چھُ سپدان، أمۍ سُنٛد عقد چھُ سپدان ارشاد احمد ملا ولد عبدالرشید ملا، یِم زن شاہین محلہ نوٗر باغ چھِ روزان۔ دۄن شاہدن ہٕنٛدِ موجودگی منٛز کیٛاہ تُہۍ چھِوا أمِس مُوکِلہ سُنٛد نفس محترم ارشاد احمد ملا صٲبنِس زوجیتس تہٕ عقدس تہٕ نکاحس اندر بخشان بعوض مہر 6,57,615 رۄپیہِ بصورت زیورات؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ محترم بلال صٲب، بسمہ اشرفُن نکاح چھُ گژھان ارشاد احمد ملا صٲبس سۭتۍ دۄن شاہدن ہٕنٛدِ موجودگی منٛز۔ کیٛاہ یہِ بچی تہِ چھا پننہِ اجازت پنُن نفس محترم ارشاد احمد ملا صٲبنِس زوجیتس منٛز دِوان، أمۍ سٕنٛدِس عقدس منٛز دِوان، بعوض مہر 6,57,615؟ تِم چھا بخشان؟ تِم چھا بخشان؟ تِم چھا حظ بخشان؟ الحمدللہ۔ بہٕ کرٕ گُزٲرِش محترم ارشاد صٲبس، أمِس چھُنہٕ کٲنٛسہِ وکیٖل سُنٛد ضروٗرت کینٛہہ، تِکیٛازِ یہِ چھُ بنفس نفیٖس پانے۔ البتہ زٕ گواہ چھِس، اکھ چھُس عبدالغنی ملا صٲب۔ کم چھِ؟ عبدالغنی صٲب، بیٚیہِ چھُ نذیر احمد پامپوری صٲب۔ محترم ارشاد صٲب، چون نکاح چھُ گژھان سانہِ بیٚنہِ سۭتۍ، تٔمِس ناو چھُ بسمہ اشرف بنت بالغہ محمد اشرف ملک، یِم زن باغاتِ شور صورہ سرینگر چھِ روزان۔ دۄن شاہدن ہٕنٛدِ موجودگی منٛز کیٛاہ تُہۍ تہِ چھِوا أمِس سانہِ بیٚنہِ ہُنٛد نفس پننِس زوجیتس منٛز، پننِس عقدس تہٕ نکاحس منٛز قبوٗل کران بعوض مہر 6,57,615 بصورت زیورات؟ تُہۍ چھِو حظ قبوٗل کران؟ قبوٗل چھِو حظ کران؟ قبوٗل چھِو حظ کران؟ الحمدللہ۔ دۄن بٲژن کرٕ بہٕ سُے دُعا یُس یِمن دُعا کوٚر رسول اللہ۔ اللہ تعالیٰ کٔرِن دۄنوٕنی بٲژن برکت، کٔرِو آمیٖن۔ ارشاد صٲبس تہِ کٔرِن برکت، أمِس سانہِ بیٚنہِ تہِ کٔرِن برکت، دۄنوٕنی بٲژن کٔرِن خٲرس پٮ۪ٹھ جمع، توحیٖدس پٮ۪ٹھ جمع، دیٖنس پٮ۪ٹھ جمع۔ پروردگارا، یتھ مجمس منٛز یِمو نکاح کوٚرمُت، کرُکھ سکوٗنٕچ زندگی عطا، اطمینانٕچ زندگی عطا۔ رۄبا، ییٚمِس نکاحس منٛز بگاڑ چھُ چلان، تفرق چھُ چلان، لڑٲے چھِ چلان، اتفاق کرُکھ عطا، محبت کرُکھ عطا۔ رۄبا، یِم بیمار تِمن کر شفا، مستوراتن منٛز بیمار تِمن شفا، بچن منٛز بیمار تِمن شفا۔ پروردگارا، یتھ مجمس منٛز یُس بیمار تٔمِس تہِ شفا، یتھ مجمس منٛز یُس مقروض تہٕ قرض دار کرُکھ قرضن نکھٕ ووٚتھ۔ رۄبا، تِہنٛدٮ۪ن قرضن کر نکھٕ ووٚتھ۔ رۄبا، بے روزگار چھِ واریاہ، حلال کار کرُکھ عطا، رُت کار کرُکھ عطا۔ یِم نرِ مزوٗر تِمن تہِ کر برکت، یِم مُلٲزِم تِمن تہِ کر برکت، یِم تٲجِر رۄبا تِمن تہِ کر برکت۔ پروردگارا، یتھ مجمس منٛز ییٚمِس لواحقیٖن یِم دُنیا درٛامٕتۍ تِم کرُکھ مغفوٗر مرحوٗم، کُل اُمتانِ محمدس کر مغفرت، مےٚ تہٕ حاضرن ارواحن کر مغفرت۔ پروردگارا، کورِ مٲلۍ چھِ واریاہ، کرُکھ دستگیٖری، گوٚبُر مٲلۍ واریاہ، کرُکھ دستگیٖری۔ رۄبا، اسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دِ یِمن سفید ریش والٮ۪ن بُزرگن قدر کرنُک توفیٖق، احترام کرنُک توفیٖق۔ رۄبا، یِہٕنٛز عمر کر دراز، رۄبا، یِہٕنٛزِ عمرِ کر برکت۔